السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری سُری، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، آز برونٛہہ 3 رٮ۪تھ چھِ کشمیٖرچہِ زٕ کورِ مِسِنٛگ گژھان، تہٕ یَتھ منٛز زَن اَکھ کوٗر چھِ آسان ڈِسٹرکٹ شُپیَنچہِ کٮ۪لار علاقٕچ روزَن واجٮ۪ن، تہٕ بیٛاکھ کوٗر چھِ آسان ڈِسٹرکٹ پُلوامچہِ راجپورہ ببہر علاقٕچ روزَن واجٮ۪ن، یَتھ منٛز زَن دۄیو کوریو منٛز اَکھ کوٗر چھِ ٲسمٕژ ماینر تہِ۔ اَمہِ پَتہٕ چھِ یِہٕنٛزِ فیملی پنٛنِس پنٛنِس کنسٔرنِس پُلیٖس سٹیشنَس پٮ۪ٹھ یِہٕنٛز مِسِنٛگ رِپورٹ ترٛٲومٕژ۔ اَمہِ پَتہٕ چھِ پُلیٖسَن اِنویسٹِگیشن شروٗع کٔرمٕژ، تہٕ وۄنۍ چھِ آز 3 رٮ۪تۍ بعد یِم دۄشوے کورِ رِکَوَر گٔمژٕ سرینگرٕ کہِ نوگام علاقہٕ منٛز۔ دوستو، وَننہٕ چھُ یِوان، یِم دۄشوے کورِ چھِ آمژٕ سوشل میٖڈیا تھرٛوٗ کینٛژھن نان لوکل لٔڑکَن ہٕنٛدِس کنٹیکٹَس منٛز، یعنی نیٚبرِمٮ۪ن لٔڑکَن ہٕنٛدِس کنٹیکٹَس منٛز چھِ یِم آمٕتۍ۔ پَتہٕ چھِ یِم گَرٕ درٛامٕتۍ تہٕ وٲتمٕتۍ چھِ یِم گُجرات کِس سوٗرت علاقَس منٛز، تہٕ وۄنۍ چھِ یِم تَتہِ پٮ۪ٹھ واپَس وٲتمٕتۍ کشمیٖر، تہٕ کشمیٖرَس منٛز چھِ ٲسمٕتۍ یِم وۄنۍ سرینگر کِس نوگام علاقَس منٛز، تہٕ تَتے چھِ یِم پُلیٖسَن رِکَوَر کَرِمٕژ۔ یِمَن دۄشوٕنی کورٮ۪ن ہٕنٛدٮ۪ن پیرنٹَن ہٕنٛز ویٖڈیو کِلِپ چھِ وٕنکیٚس پوٗرٕ کشمیٖرَس منٛز واریاہ تیزی سان وایرل چلان۔ سۄ ویٖڈیو کِلِپ تہِ ہاوو تۄہہِ بہٕ، مگر تَمہِ برونٛہہ چھُ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو وٕچھزیو تُہۍ اٮ۪نڈَس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میون چَنل چھُو کٔرمٕژ سبسکرایب، چَنل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پرٛٮ۪س، ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو یَتھ ویٖڈیوَس منٛز أسۍ برونٛہہ کُن مزیٖد کَتھ۔ ژھانٛڈ۔ تَتھ ٲسۍ سٲرسٕے۔ یہِ حظ کٔر، یہِ چھِ پُلیٖسٕچ حظ مہربٲنی، کٮ۪لر پُلیٖسٕچ، SHO صٲبٕنۍ، شہباز صٲبٕنۍ، بیٚیہِ ییٚمِس نٔیِس SHO ٹِل صٲبٕنۍ حظ، یہِ چھِ یِہٕنٛزٕے مہربٲنی حظ، یِم راتھ دۄہ ٲسۍ أتھۍ سۭتۍ حظ۔ یِہُنٛد چھُس بہٕ شُکُر گُزار۔ کوٚت کوٚت گٔیوٕ تُہۍ ژھانٛڈنہِ؟ أسۍ حظ ٲسۍ جوٚمۍ ووٚمۍ کِنۍ، راجوری واجوری، اورٕ حظ ژھٲنٛڈ اَسہِ سٲرسٕے حظ۔ ترٛیٚیہِ لَٹہِ لگ بگ؟ اہن حظ، ترٛیٚیہِ لَٹہِ حظ۔ چھُ باسان پننٮ۪ن بچن چھُ خیال؟ اہن حظ، خیال حظ تھاوُن، خیال حظ تھاوُن، پوٗرٕ حظ تھاوُن خیال بچن۔ چلو، ایک دوسرے پیرنٹ سے بات کرتے ہیں۔ جناب، کیٛاہ چھُ تۄہہِ وَنُن؟ تۄہہِ چھُو باسان تُہٕنٛز بٔچی چھِ میچور حظ، أمۍ سٕنٛز بٔچی میچور حظ۔ کَتہِ چھُ روزان تۄہہِ بابا؟ چلیے، اس بارے میں نہیں بتائیں۔ تۄہہِ چھُو باسان کہِ تۄہہِ بٔچی واپس تہٕ مےٚ باسان خوشی چھِ۔ خوشی چھِ اِنشاءاللہ۔ پروردگار دِیِن کیٛاہ رٔٹِن پُلیٖسَس اِجازت، پروردگار دِیِن سب ظلمت پرٛونٛٹھ کینٛہہ۔ پننٮ۪ن بچن ٲسۍزیو خیال۔ اہن حظ، آز چھُ بچن تھاوُن خیال۔ وۄنۍ کیٛاہ کرو؟ تۄہہِ منٛز کیٛاہ کرو بچہِ؟ چلو، کیٛاہ چھُ، چلیے جناب، دیکھ سکتے ہیں کہ ایک بار بار جو ہے دوستو، ویٖڈیو کِلِپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ۔ دوستو، أسۍ چھِ جموں کشمیٖر پُلیٖسَس ایپرِشیٹ کران، تہٕ بیٚیہِ چھِ أسۍ پرٛاوُڈ جموں کشمیٖر پُلیٖسَس پٮ۪ٹھ، تِکیٛازِ تِم چھِ ہمیشہِ آسان جموں کشمیٖر کٮ۪ن لُکن سۭتۍ سۭتۍ۔ مگر پُلیٖسَس سۭتۍ سۭتۍ چھِ گَرِکٮ۪ن ہٕنٛز ذِمہٕ دٲری تہِ، پیرنٹَن ہٕنٛز ذِمہٕ دٲری کہِ ییٚمہِ ساتہٕ تہِ تِم پنٛنِس بَچَس موبایل فون چھِ دِوان، تَمہِ پَتہٕ چھِنہٕ تِم چیک کران کہِ یِم بَچہِ کِتھ کٔنۍ چھِ یہِ موبایل فون استعمال کران۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو توٚتام، مگر تُہۍ دیٖزیو کمنٹَن منٛز پنٕنۍ پنٕنۍ راے ضروٗر، بیٚیہِ کٔرۍزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر، چَنل کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ أکِس ویٖڈیوَس منٛز، توٚتام سارنٕے خۄدا حافظ۔